السلام علیکم ناظرین، أسۍ چھِ وٕنکیٚن۔ السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس زبردست حیران کُن واقعس متعلق کتھ کرن وٲلۍ۔ یعنی دوستو، یُس زن سپدیو سٲنِسٕے کشمیٖرس منٛز اکھ جادوگر، یُس زن دۄن کورٮ۪ن نِش آو۔ دوستو، أمۍ کیٛاہ چھُ یِمن ووٚنمُت، پتہٕ کیٛاہ کوٚرُن یِمن سۭتۍ، واللہ چھُ ودُن یِوان۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ السلام علیکم ناظرین، أسۍ چھِ وٕنکیٚنَس ڈسٹرکٹ بڈگوم، أسۍ چھِ گام نور چھِ یَتھ وَنان۔ یِمَن چھُ آمُت راتھ 10 بجے نفر کُس تانٮ۪تھ، تٔمۍ چھِ یِمَن کٔرمٕژ جادوٗگٔری ییٚتہِ کیٛاہ تانٮ۪تھ۔ یِمَن چھُ اوسمُت سۄن کینٛہہ خانٛدرٕ خٲطرٕ، تہِ چھُ تٔمۍ نیوٗمُت پانَس سۭتی پَتہٕ۔ جادوٗ چھُن یِمَن کوٚرمُت، یِمَن چھُ ووٚنمُت یِمَن چیٖزَن تھٲیِو گنٛڈ کٔرِتھ پٮ۪ٹھ۔ یِم گٔے پَتہٕ آز 4 بجے درٛاے یِم مان ژٕ کھولنہِ، اَتہِ اوس نہٕ اَسہِ پونٛسہٕ، نہ اوس اَتھ منٛز سۄن۔ وَن بیٚنیا، کِتھ کٔنۍ نیوٗ تۄہہِ تِم چیٖز؟ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو سٲنِسٕے کشمیٖرس منٛز۔ اکھ جادوٗگر، یہِ چھُ أکِس گرس منٛز گوٚمُت، اتہِ چھِ زٕ کورِ ٲسمٕژ، أمۍ چھِ یِمن ووٚنمُت، "مےٚ دِیِو چاے، مےٚ چھِ بۄچھِ لٔجمٕژ۔" تِمو چھِکھ چاے دِژمٕژ أمِس بنٲوِتھ۔ أمۍ چھُ ووٚنمُت پتہٕ تِمن، "تۄہہِ چھُو سحر کوٚرمُت وغیرہ۔" أمۍ چھِ تِم کٔرمٕتۍ مجبوٗر کینٛہہ سٹیپس تُلنہٕ خٲطرٕ۔ پتہٕ چھِ أمۍ یِمن جادوٗ کوٚرمُت، یِمن چھُ اوسمُت سۄن کینٛہہ پونٛسہٕ وغیرہ خانٛدرس خٲطرٕ، أمۍ چھِ سورُے نیوٗمُت یہِ جادوٗ کٔرِتھ، کوٚرمُت سورُے غٲب۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ تُہۍ ٲسِو وٕچھان، آز چھِ یِوان ہر أکِس گرس منٛز یِوان یِم پونٛسہٕ سۄمبراونہِ وغیرہ۔ دوستو، یِمو منٛز چھِ آسان أڑۍ فیک، یِمن گژھِ نہٕ زیادٕ دیُن پننِس گرس اندر اژنہٕ کینٛہہ۔ باقی دوستو، وۄنۍ چھُو تۄہہِ یِہوٚے گُزٲرِش، مہربٲنی کٔرِتھ، یِمن چھِ ہیلپٕچ واریاہ ضروٗرت۔ یِہُنٛد اکاؤنٹ نمبر دِمہٕ بہٕ کومنٹ سیکشنس منٛز پِن کٔرِتھ، یِمن کٔرۍزیو ہیلپ۔ وۄنۍ دِیِو بہٕ اَسہِ اجازت، اللہ حافظ۔